الف لام میم ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كل ما ذكر الذاكرون، وصل على سيدنا محمد كل ما غفل عن ذكره الغافلون۔ حضرت، بہٕ ووتُس اَمہِ خٲطرٕ ییٚتٮ۪تھ تھوٚد۔ بہٕ چھُس محمد کھارس کُنُے طٲلب تہٕ مےٚ چھُنہٕ گژھان برداش سٲنِس وَنہِ ادلہٕ بدل معنی کانٛہہ۔ اَسہِ چھُ بَبَن گیومُت بٲتھ اَکھ، زیو ژَٹھ عقلہِ کر کھَش تہٕ بوز پَے، پَتھ مہٕ روز تانہٕ تانہٕ ژاپُن دَے۔ کٔمۍ تام درویشن دیُتمُت چھُ اوترٕ انٹرویو، تٔمۍ نسا ووٚنمُت چھُنہٕ دانہٕ دانہٕ ژاپُن دَے، تٔمۍ چھُ ووٚنمُت تانہٕ تانہٕ ژاپُن دُے۔ تَس وَنان بہٕ ہتا نادانا، دُے چھا ژاپان، دُے ہا گژھِ زالٕنۍ۔ تہٕ وۄنۍ چھُے ژےٚ بوزُن، ژٕ کر کٲمہ مہربٲنی، ژٕ وات بیٚمِنۍ جے وی سی۔ تہٕ کَتٮ۪تھ چھُکھ بسان؟ نتہٕ مہربٲنی کٔرِتھ مے ایڈرس، بٕے واتے گرٕ۔ بہٕ وَنے دَے ژاپُن کِتھ پٲٹھۍ چھُ۔ دَے چھُ وهو على كل شيء قدير۔ سُہ چھُ ذرٕ ذراتس۔ مگر بہٕ ہیٚچھناوَتھ یہِ دَے ژاپُن کیٛاہ گوٚو۔ ژےٚ چھے نا اَکھ، ہاے ہاے ہاے، ژےٚ چھے نا اَمِچ پتہ؟ کَتھ سر کرنے چھُو بازرَن منٛز ژھٕنان وۄٹہٕ؟ یہِ نہٕ پتہ آسہِ، تیٚلہِ گژھِ نہٕ یہِ کَتھ کَرٕنۍ۔ تہٕ بہٕ چھُسے کران مہربٲنی کٔرِتھ ژےٚ گُزٲرِش، اگر ضروٗرت چھے، یار لٲگِتھ ہیٚچھناوَتھ بہٕ، بیٚیہِ ہیٚچھناوَتھ واریاہ چیٖز۔ ژٕ یہِ مےٚ نِش بیٚمِنا جے وی سی۔ تٔتی کرو کتھا باتھا، أتی وَنے بہٕ دَے ژاپُن کیٛاہ گوٚو، دَے ژاپُن کِتھ پٲٹھۍ یِوان چھُ۔ ژےٚ ووٚنتھے تٔمِس چھا تَوان تَس ژاپہن، مگر یہِ چھے نا ژےٚ پتہ۔ اَمی قٕسمُک درویش، یِمے کَتھٕ وَن ژٕ بازرَس منٛز۔ ژٕ یہِ مےٚ نِش، بہٕ ہیٚچھناوَتھ، بہٕ چھُسے بیٚیہِ تہِ وَنان، بہٕ ہیٚچھناوَتھ۔ تہٕ اللہ تعالیٰ کٔرنَے دستگیٖری اَصٕل، بوزنُک توفیٖق دِنو۔ اللهم اجعل التوفيق رفيقنا، صراط المستقيم طريقنا، صلى الله على النبي۔